یۄس أزِچ داستان چھِ، یہِ چھِ 60-65ٕچ۔ اَمہِ وقتہٕ ٲسۍ کٲشِرۍ بَٹہٕ کٔشیٖرِ روزان۔ ہر کانٛہہ گَرٕ اوس، زَن اوس لۄکُٹ مۄکُٹ گام۔ أزِکۍ پٲٹھۍ نہٕ ژٕ تہٕ بہٕ تہٕ لُتہٕ بَب۔ اَز چھُنہٕ گۄڈٕ لُتہٕ بَب تہٕ کُنی۔ شابان گوٗرِس نِش ییٚلہِ یہِ شُر گَرٕ ہٮ۪تھ زامُت دۄد اَننہِ اوس گژھان، یہِ اوس أمِس بٔڑ زامُت دۄد کھٔنٛڈ اَتھَس پٮ۪ٹھ دِوان۔ سۭتۍ اوسُس ہدایت کران، "مالیا، یِنہٕ گَرٕ ژھٔٹرَکھ۔" اَتھ کھنٛجہِ اوس یہِ لٮ۪وان لٮ۪وان واتان گَرٕ۔ ٹٲنٛٹھ ٲسٕس کھۄنوَٹھ کِنۍ وَسان، تہٕ اگرے پیوٗنٛژ آیُس، سُہ اوسُس کُرتَنہِ نَرِ آسان وۄتھراوُن۔ شامہٕ کاندُر تہِ اوس دِوان نوید۔ تَتھ اوس یہِ گژھان کہِ نوید کھٮ۪نہٕ پَتہٕ اوس اَکھ کُلچہِ وول بیگہٕ منٛز غٲب گژھان۔ اگرے رَٹنہٕ آیے، تہٕ شُر اوس دَپان، "مےٚ کھٮ۪و پَنُن۔" اگر نہٕ، تیٚلہِ اوسُس علاوٕ میلان۔ زیادٕ تر اوس رٹنَے یِوان۔ جیٚمہِ تہِ اوس یہِ چُنٛگا میلان، مگر یہِ گٔے نہٕ بیچھوٕنٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ گرس منٛز اوس وتن بتہٕ وول یِوان، تٔمِس اوس گٔرِتھ تہٕ ژٔرِتھ کشکول آسان، یَتھ منٛز سُہ پونٛسہٕ ہٮ۪وان اوس تہٕ جولنس منٛز اوس توٚمُل نِوان۔ وتن بتہٕ وول چھُو نا یاد؟ سُے یُس گٮ۪وان اوس، "وتن بتہٕ دِنس ببلیس۔" بیٚیہِ اوس یِوان چھۄنہِ چھۄنہِ بابا جی۔ تٔمِس ٲسۍ سٲری شُرۍ کھوژان۔ اوس تہٕ سُہ عجیٖبٕے، کلس پٮ۪ٹھ کیٚنٛجہِ کھوسا پھِرِتھ ہٮ۪تھ، اَمہِ منٛز اوسُس یِہوٚے ژھوگ ہیوٗ نیران۔ تہٕ کۄٹھِ نِش ٲسٕس رۄنہِ آسان، یِمن گاوَن ہٕنٛز رۄنہِ، یِمن گاوَن ۂٹِس چھِ گنٛڈان۔ تِمنٕے اوس اَکہِ کۄٹھِ پٮ۪ٹھ دوٚیمِس تہٕ دوٚیمہِ کۄٹھِ پٮ۪ٹھ دوٚیمِس کران چھۄنۍ، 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 چھۄنۍ۔ یعنی اوس سُہ الگ جگاوان گرس منٛز، شُرۍ ٲسۍ کھۄپتٮ۪ن اَژان۔ شالہٕ وٲلۍ تہٕ دوتہِ وٲلۍ ٲسۍ پھیرِ لگاوان کوچن منٛز تہٕ بَٹہٕ نیاسہٕ ہٮ۪وان۔ ییٚمہِ گرِچ بہٕ کَتھ چھَس کران، اَتہِ آسہٕ ہن اَلہٕ پَلہٕ 17 نفر روزان۔ دَے دَے کران ما آسہٕ ہن زیادٕ تہِ، کیازِ کُنہِ وقتہٕ ٲسۍ کورٮ۪ن ہٕنٛدۍ شُرۍ، کورِ پانہٕ، ماسہِ ہُنٛد درُے، پۄپھِ ہٕنٛز زام تہٕ تٔمۍ سُنٛد برتھا۔ اَتھ ژُپوٗر گرس اوس 17 برت چلان آسان۔ دروازٕ وُچھ نہٕ اَتھ بنٛد کٲنٛسہِ زانٛہہ۔ نیٚبرِم دروازٕ اوس ٹھس دروازٕ، ییٚمہِ سۭتۍ پتہ اوس لگان کہِ کُس تام ژاو۔ أنٛدرِمہِ برٛانٛدٕ دروازٕ اوس واریاہ گوٚب دروازٕ۔ تَتھ ٲس ہٲنکل تہِ، یۄس نہٕ زانٛہہ دِنہٕ ٲس یِوان۔ اَتھ ٲس سۄنہٕ نقشہِ نگٲری کٔرِتھ، کیٛاہ وَنو۔ برٛانٛدٕ اَژانٕے ٲسۍ دٔچھِنۍ تہٕ کھووُرۍ ؤٹۍ۔ أکِس ؤٹِس منٛز اوس دانہٕ کُٹھ تہِ، یُس زَن وَنٛدَس اوس استعمال یِوان کرنہٕ۔ بیٚیہِ اوس دان کُٹھ، یَتھ منٛز بَجہِ بَجہِ کرٛیٚہنہِ مَچہِ آسہٕ، یَتھ منٛز اَکھ اِنسان آرام سان ژوٗرِ ہیٚکہِ ہے روٗزِتھ۔ تہٕ بیٚیہِ اوس بانہٕ کُٹھ۔ تَتھ منٛز ٲسۍ کینٛہہ بانہٕ یِم زَن بَڑٮ۪ن بَڑٮ۪ن دۄہَن ٲسۍ استعمال گژھان تہٕ کینٛہہ ٲسۍ نہٕ زانٛہہ استعمالٕے گژھان۔ دوٚیمِس تہٕ ترٛیٚیمِس پورَس پٮ۪ٹھ ٲسۍ کُٹھۍ، چھانٛچھِنۍ، اَکھ بوٚڑ کُٹھ اوس دۄن کمرن منٛز تہِ کُنہِ کُنہِ وِزِ یِوان کرنہٕ، اگر زیادٕ لوٗکھ آسن، تَتھ ٲس منٛزَس وُرٲسی ترٛٲوِتھ۔ تہٕ ہیٚرِ اوس ژوٗرمِس پورَس پٮ۪ٹھ اَرٕ وَرٕ بٔڑ بارٕ کٲنی۔ اَتھ کٲنی ٲس اَکہِ طرفہٕ صرف دارے دارِ۔ دارٮ۪ن ٲسۍ پنجرٕ پٔٹۍ لٲگِتھ، یِم ٲسۍ تیٚلی بنٛد گژھان، ییٚلہِ سٲری وَسان ووٹہٕ وَنٛدَس۔ کھورِ طرفہٕ ٲس اَکھ دٲر تہٕ بیٚیہِ اوس دیوار۔ دٔچھنہِ طرفہٕ آسہٕ نِچہِ نِچہِ زٕ دارِ، یُس زَن لۄکٹِس أکِس کوچَس منٛز آسہٕ کھُلان۔ اگرے کَلہٕ کَڑہو یِمو دارٮ۪و کِنۍ، تہٕ برونٛٹھ کَنتھٕے اوس تِکٮ۪ن ہُنٛد مکان۔ تِمَن تہِ ٲسۍ اَتٮ۪ن دارِ زٕ۔ یِمو دارٮ۪و کِنۍ ٲس چیٚٹِنۍ یِوان دِنہٕ اورٕ یورٕ، کٲنٛز یِوان دِنہٕ تہٕ کُنہِ کُنہِ وِزِ توٚملہٕ لونٛگُن تہِ۔ اَتھ کٲنی اوس اَکہِ طرفہٕ دانہِ کُٹھ، یُس زَن گَروَنجو سۭتۍ کٲنی نِش الگ اوسُکھ کوٚرمُت، تہٕ بیٚیہِ اوس اکھ لۄکُٹ کُٹھ ہیوٗ بَنٲوِتھ، یُس زَن ٹھوکُر کُٹھ اوس۔ ٹھوکُر کُٹھِس منٛز چھُ پِتا جی پوٗزا کران۔ کھوورِس دیوارس نِش چھِ گۄن تٔکیَس سۭتۍ پنُن کھۄنہٕ وٹ تھٲوِتھ۔ جیجیرِ ہٕنٛز ناے چھَن بُتھِس سۭتۍ تھٲومٕژ تہٕ خبر کٕمن گۄتن چھِ گٔمٕژ۔ چِلمہِ چھُ تیوٚنٛگُل خبر کر مۄکلیومُت۔ دانہٕ کُٹھِس منٛز چھِ وۄسہٕ درٛۄسہٕ چلان۔ لۄکٕٹ ہِش دٕرکاکٕنۍ گٔیہِ دوٗرٕ، یۄس زَن أکسٕے زنٛگہِ پٮ۪ٹھ چھِ نژان۔ ساروی کھۄتہٕ بٔڑ چھکھ رۄپہٕ۔ سۄ چھِ تختس پٮ۪ٹھ بِہِتھ دِوان گجہِ ۂر ۂر۔ تہٕ مٔنٛزِم ہِش گٔیہِ لاجہِ، یۄس زَن حالاتن ہٕنٛدۍ سام چھِ ہٮ۪وان۔ لاجن ترٲو دوٗرس کُن لولہٕ بٔرٕژ نظر تہٕ دوٚپنس، "موٗجوٗد روز، ژٕ کیٛاہ چھکھ سیٚز تہٕ بُز کورِ ہن؟" رۄپن دوٚپنس، "آ، یِتھے پٲٹھۍ روٗزِ ہمیشے۔" یہِ بوٗزِتھ آیہِ دوٗرس أچھ گنٛڈ۔ دوٚپنس، "تۄہہِ چھَو نہٕ پتہٕے یہِ گرٕ کیٛاہ چھُ میانہِ خٲطرٕ، تُہۍ زٕ تہٕ گۄن کیٛاہ چھِ۔" دوٗرس کِتھ پٲٹھۍ گژھِ ہے مٔشِتھ، ییٚلہِ تٔمۍ لالٕنۍ قمیٖض کرٛٮ۪کہٕ تِوٕنۍ پٲنِس منٛز چھلنہٕ خٲطرٕ ترٛاوے تہٕ گٔیَس مٔشتٕے۔ ییٚلہِ کٔڑٕن تہٕ اَتھ ٲس مۄٹھ گٔمٕژ۔ اَرٕنۍ آیہِ پھٹافٹ پرٛٮ۪س ہٮ۪تھ، صٲبن کٔڑ کولہٕ پرٛٮ۪س تہٕ کٔرٕکھ قمیٖض ٹھیٖک۔ تَمہِ دۄہ ووٚن پِتاجِیَن أمِس، "ڈٮ۪کہٕ بٔڑ روز بی، اَز ٲسٕے کٔر کٔر کَروٕنۍ قمیٖض کٔرمٕژ پرٛٮ۪س۔" خانٛدرٕکہِ دۄیہِ ترٛیٚیہِ دۄہی لگوو نیٚچہِ شور، "مالنہِ دی مےٚ کنٛگوٗ۔" گۄنہِ ٲسۍ کالے أمِس پیٚٹھِم کَن ژۄمبنٲومٕتۍ۔ دوٗرن ییٚلہِ زَٹھ والنٕچ کوٗشِش کٔر، اَتہِ گٔیہِ کنٛگٕنۍ أمِس کَنہٕ کِس پَنَس منٛز بنٛد۔ تہٕ نیٚچہِ لوگ سُہ شور، سۄ گٔیہِ سٲرسٕے کٲنی کرٛٮ۪کہٕ ناد کران۔ رۄپہٕ گٔیہِ جل جل بتہٕ دیٖچس تُلُن ڈَکنہٕ، عٲرق روٚٹُن اَتھس پٮ۪ٹھ، تَتھ ترٛٲوٕن لیٚدٕر تہٕ لگٲوٕن أمِس کَنَس۔ لاجن دوٚپنَس، "أمِس چھِ کرٛٮ۪کہٕ دِنُک عادت، کینٛہہ چھُنہٕ پرواے، ٹھیٖک گژھٮ۪س۔" گۄن گٔیہِ رژھ کھنٛڈ ناراض، مگر دوٗرس ووٚن نہٕ کٲنٛسی کینٛہہ۔ یپٲرۍ کِنۍ گوٚو صٲبہٕ تہِ ٹیٖنس پٮ۪ٹھ کھسنہِ۔ بیٚنہِ دوٚپنس، "وارٕ وارٕ یہِ نا پٮ۪کھ وۄنۍ لالٕنۍ پٲٹھۍ۔" ساروی ترٛوو اَسُن۔ گوٚمُت اوس یہِ کہِ ییٚلہِ لالہٕ یعنی پِتاجی اوس لۄکُٹ، سُہ کھوٚت پشس پٮ۪ٹھ شیٖن والنہِ۔ لۄکُٹ ہیوٗ نیٚچوٗ اوسُس سۭتۍ۔ لالس گٔیہِ کھٔر تہٕ سُہ پیوٚو بۄن۔ یہِ نیٚچوٗ گوٚو دوران دوران، گۄنی گۄنی لالہٕ پیوٚے ژٔر ہیوٗ کوچس منٛز۔ دپان لالس چھُ تنہٕ پٮ۪ٹھے کوٚب درٛامُت۔ دوٗرن کوٚر شُرٮ۪ن آلو چایہِ خٲطرٕ۔ تِمو وہرایہِ چوکہِ۔ لۄکٹٮ۪ن دۄن شُرٮ۪ن دِتُکھ دۄد تہٕ بَڑیو چیٚیہِ چاے تہٕ ژۄچہِ۔ لاجہِ گٔیہِ گۄنہِ نِش۔ "گوٚنۍ، کیٛاہ چھَکھ ژٕ صُبحٲے صُبحٲے اَمہِ جٔجیٖرِ سۭتۍ پان زالان؟ چےٚ چایَس زٕ گٲلۍ۔ شۄبٕر دٮ۪دِ گوٚے اَز ژیرٕے۔ خبرے کیٛازِ گوس ژیر؟ خبر وارے چھا؟" شُرۍ مۄکلییہِ چاے چٮ۪تھ تہٕ شۄبٕر دٮ۪د ژایہِ دروازس۔ زیوٗٹھ کھۄرن تام پھٮ۪رن لٲگِتھ، نٔرۍ وار سفید شیٖن ہی، وۄزٕج تِکھ ہِش ڈوٗر نالس تہٕ بیٚیہِ چندن۔ کلس پٮ۪ٹھ ترنٛگہٕ، پٔتۍ کِنۍ زیٖٹھ پوٗژ ؤٹِتھ اورٕ تہٕ یور کران۔ شیٖشہٕ لاٹھس سۄنہٕ سٕنٛزٕ پھٔلۍ سٕژنہٕ ٹھُکِتھ تہٕ کلس پٮ۪ٹھ اوسُس برق برق کرُن دُپٹہٕ۔ تونٛتھ ٲس تتھ ڈٮ۪کس پٮ۪ٹھ تِژھ کہِ اگرے لگہِ ہے تہٕ خوٗن نیرِ ہے۔ أنٛدرٕ چھِ قمیٖض ژھٕنِتھ، بنٛد گلہٕ تہٕ تتھ چھِ نٔرۍ تہِ زیٖٹھۍ زیٖٹھۍ بٹن دار۔ ہۄنٛگنہِ تلہٕ کٔڑٕن یہِ کرٛہٕنۍ پھٔلۍ سٕژن، یہِ ٹھُچِن ترنٛگس تہٕ دۄنوٕنی طرفن ہٕنٛدۍ دُپٹہٕ دِتِن کلس پٮ۪ٹھ دٲرِتھ۔ یہِ روزن یِتھے پٲٹھۍ کلس پٮ۪ٹھ، اتھ گژھِ نہٕ زیٖر تہِ۔ لوٗنۍ کٔڑٕن تہٕ دِژٕن وِلجہِ پٮ۪ٹھ دٲرِتھ۔ گۄنن دیُتنس تٔکیہِ تہٕ بیٖٹھ۔ بیٚہنہٕ وِزِ آیہِ اَٹہٕ زٕ برونٛٹھ کنہِ۔ اتھ چھُ بوٚڑ ڈیٚجہِ ہۄر لگٲوِتھ۔ گۄنَس تہِ چھُ یُتھُے ڈیٚجہِ ہور، تَلہٕ چھُ تَتھ کرٛہُن اَٹہٕ ہور۔ سۄنہٕ سُنٛد دَنٛدٕ کھِلال، کَنہٕ کھِلال، ٹنٛگہٕ لوٚٹھ، مۄخصر سٲرٕے تیٲری کٔرِتھ۔ یِم تہِ چھِ اَلہٕ ہٕنٛدۍ گٔنٛڈِتھ۔ زٕ بَجہِ کَنہٕ واجہِ چھِ أکسٕے کَنَس منٛز۔ خبر أکسٕے کَنَس منٛز کیٛازِ چھِ؟ تِم چھِ تیٖژٕ گۄبہِ، تِمَن چھُ کرٛہُن پَن گٔنٛڈِتھ تہٕ چھِ کَنَس اَویزان۔ تِمو سۭتۍ چھُ بٔنِم کَن رَژھ کھنٛڈ ژھیوٚنمُت تہِ۔ گۄنَس تہِ چھِ یِژھے کَنہٕ واجہِ لگٲوِتھ۔ یِمَن زٲم کاکنٮ۪ن چھِ واریاہ چیٖز ہِوی۔ لۄکچار پٮ۪ٹھَے چھِ اِکوَٹَے تہٕ چھِ وٮ۪سہٕ ہِشہِ۔ پانہٕ ؤنۍ چھِ سٲری سیرٕ باوان۔ آز تام چھَنہٕ کٲنٛسہِ وٕچھمٕتۍ یِم اَکھ أکِس ناراض گژھان۔ شبر دٮ۪د روزِ وۄنۍ آز راتَس، کَرَن یِم واریاہ کَتھٕ۔ پَتہٕ گَنٛڈَن اَکھ أکِس تَرنٛگہٕ تہِ۔ گۄنَن پرٛژھنَس، "ژیر کیٛازِ گوس؟" تہٕ شبر دٮ۪دِ دوٚپنَس، "ٹانٛگہٕ وولُے آو نہٕ، تٔمۍ لوگ ژیر۔" سٲری شُرۍ آیہِ شبر دٮ۪دِ نمسکار کرنہِ۔ تٔمۍ کٔرنَکھ ٲہی۔ راج کرنہِ تۄہہِ پننٮ۪ن پننٮ۪ن گرن منٛز نٮ۪رٕ وٮ۪گن تہٕ نٮ۪رٕ روٗ روزٕنۍ سٲری۔ چندٕ منٛز کٔڑِن بادام، شیٖرِنۍ، ڈوٗنۍ گوجہِ تہٕ دِژٕن یِمن مۄٹھا مۄٹھا سارنٕے شُرٮ۪ن۔ بیٚیہِ تہِ کٔڑٕن بیگہٕ منٛزٕ مِشرٕ مکٲے تہٕ دوٚپنکھ، "سٲری کھیٚزیو میٖلِتھ۔" بیٚنے بوے چھُے منٛگان ٹھوٗل۔ بوے اوس اوٚنٛگجہِ سۭتۍ ہیوٚر کُن ٹھوٗلہٕ زٲنہِ کُن ہاوان۔ اَرنہِ تُل بوے کھۄنہِ کٮ۪تھ، کوٚرنَس ماہ، دوٚپنَس، "نا مولا، آز چھَنا ٲٹھم؟" سٲری شُرۍ گٔے ٹھوکُر کُٹھ کُن ٹیوٚک کرنہٕ خٲطرٕ۔ نیرٕ گٔیہِ کُنی ٹِکہِ ماجہِ نِش۔ بہٕ گژھٕ ہا فیاضس نِش، بتہٕ کھٮ۪نس تام یِمہٕ واپس۔ لاجن دوٚپنس، سُہ گوٚو ارنہِ پرٛژھُن۔ سۄ نَے دِیَم نہٕ گژھنہٕ، اگر دِیہِ تہِ گژھنہٕ، سۄ چھِ تھاوان تھۄکھ نِشانہٕ۔ بہٕ چھَس وُنہِ ہیرَن وَسانٕے آسان تہٕ سُہ تھۄکھ چھُ ہۄکھان۔ وۄنۍ کیٛاہ گوٚو، دِتٕے گژھنہٕ۔ دوٚپمَے نا بیٚنَس پرٛژھ۔ سُے دِیہِ نہٕ گژھنہٕ۔ تھاو، مےٚ چھُنہٕ گژھنُے۔ اَدٕ سُہ تہِ گوٚو جانٕے۔ سٲری شُرۍ وٲتۍ کمرَس منٛز۔ اَرٕنۍ روشہِ تہٕ توشہِ بیٚہن دارِ پٮ۪ٹھ تہٕ گٮ۪وَن سخ دُکھی بٲتھ۔ تِم روزن توٚتام گٮ۪وان، یوٚتام زَن یَتھ تاپہٕ تاونَس منٛز اوٚبُر کھسہِ نہٕ تہٕ نیُک نیُک روٗد وَسہِ نہٕ۔ نِکۍ شُرۍ بیٚہن أکِس کوٗنَس منٛز تہٕ گِنٛدن پنٛنٮ۪ن پٔنٛزِس، یُس زَن کُنٛز کرنہٕ سۭتۍ ڈول وجاوان چھِ، تہٕ کُنٛزِ سۭتۍ کھۄکھٕج کرن وول شُر۔ نیرٕ ژایہِ بڑٕ مویوٗس پنٕنۍ دَجہِ دٲر اَتھس کٮ۪تھ ہٮ۪تھ۔ یہِ ٲسنَس گۄنَن پرٛانٮ۪ن پَلوَن بنٲومٕژ۔ تٔمِس ٲس پتہ، رُڈٕ لگاونہٕ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ گٔیہِ تہٕ بیٖٹھ دیوارس سۭتۍ۔ اَرنہِ پرٛژھنَس، "فیاضس نِش چھُے گژھُن؟" کلہٕ ہِر نژنٲوٕن۔ "اۭں۔" تٔمۍ دوٚپنَس، "گژھ۔" کُنی دور ترٛٲوٕن، چپٕنۍ تُجِن اَتھس کٮ۪تھ تہٕ دروازس کوٚڑُن ٹاس بۄنہٕ کنہِ۔ دَجہِ دٲر ٲسٕس فیاضس ہاوٕنۍ، سۄ روٗزٕس ییٚتی۔ وۄنۍ بوٗزتو برونٛٹھ کُن۔ دانہٕ کُٹھِس منٛز چھِ وۄسہٕ درٛۄسہٕ چلان۔ اَمی وِزِ کھٔتۍ شُرۍ بۄنہٕ۔ برونٛہہ برونٛہہ چھِ اَرٕنۍ، تٔمِس پتہٕ چھِ روشہِ تہٕ توشہِ، تہٕ نیرٕ چھِ، یۄس ہمیشہ رٲومٕژ ہِش چھِ آسان۔ تٔمِس پتہٕ چھِ نِچ بٲیِس اَتھس تھپھ کٔرِتھ ہیرن کھاران۔ چپنہِ کڑٮ۪کھ نیٚبرٕ کنہِ تہٕ ژایہِ کٲنی منٛز۔ اَرنہِ پرُژھ ماجہِ، "گُنی، ژےٚ چیٚتھے چاے؟" تٔمۍ دوٚپنَس، "نہ، بہٕ چھَس شۄبٕر دٮ۪دِ پرٛاران۔" اَرٕنۍ گٔیہِ سیوٚدُے دارِ کُن، بیٖٹھ دارِ پٮ۪ٹھ، کھارٮ۪ن زنٛگہٕ زٕ ہیوٚر تہٕ وہرووُن تٔتِس ٹیٖنہٕ پَشَس پٮ۪ٹھ پان، زَن اوس سمندر بوٚٹھ۔ روشہِ تہٕ توشہِ تہِ درٛایہِ تٔتِس ٹیٖنہٕ پَشَس پٮ۪ٹھ۔ نیرَس اوس نہٕ اِجازت ٹیٖنہٕ پَشَس پٮ۪ٹھ نیرنَس، سۄ ہیٚکہِ ہے بِہِتھ دارِ پٮ۪ٹھ۔ تہٕ لۄکٕٹۍ زٕ ٲسۍ دارِ نِش کھڑا تماشہٕ وٕچھان۔ لاجہِ ٲس پوٗرٮ۪ن خٲطرٕ اوٹ مانٛڈان تہٕ وٕچھُن دوٗرَس کُن، دوٚپنَس، "نیٚبرٕ کَنے چھِ کھٲج زٕ ژھیٚٹی، تَلے یِم دِ چھٔلِتھ۔" دورٕ درٛاے نٮ۪بر۔ ہتے دوٗرے، دوٗرے، ژےٚ چھے نے پتہ، ٲٹھم دۄہ چھِنہٕ سوٗرٕ سۭتۍ مانٛجان۔ میٚژِ سۭتۍ چھَلہِ، نیرے، تَلے ییٚمِس ترٛاو آنٹی فون، یہِ چھَلہِ ہے یِم کھٲسۍ زٕ۔ نیرٕ تہٕ دوٗرٕ گٔے دارِ کُن تہٕ لاجَن دِژنَکھ کرٛکھ۔ دارِ کِنۍ ناے، سٲنٛدرِ منٛز چھٔلوی۔ وَل سا مالیا، تھاو یِم کھٲسۍ زٕ زٲنہِ منٛز تہٕ مانٛڈ اوٹ۔ ژۄچہِ چھے سارنٕے کھیٚنۍ، لاجَن ووٚن دوٗرَس۔ دوٗرَن ویٹھرایہِ أچھ تہٕ دوٚپنَس، سارنٕے کیٛازِ؟ باقیَن چھُنا فاقہٕ، تِم کھٮ۪ن نا پوٗرۍ۔ آنی تہٕ شیٖر چایہِ سۭتۍ کیٛاہ کھٮ۪ن؟ دوٗرن کوٚر دوتہِ پوٚس ٹھیٖک تہٕ دوٚپنَس، مطلب، تِم کھٮ۪ن گۄڈٕنٮ۪تھ بَتہٕ تہٕ پَتہٕ کھٮ۪ن شیٖر چایہِ سۭتۍ ژۄچہِ تہِ۔ پَزی؟ کیٛازِ؟ دازِ نیتھٕر۔ ژٕ کیٛازِ لاگان یِہے چٲر ہِش؟ ژےٚ ٲسی نا مالنہِ ٲٹھم دَران؟ رۄپہٕ آیہِ یکدم دوٗرس مدتس۔ ہتے کپٲرۍ کِنۍ آسٮ۪س پتہ؟ یہِ آسہِ ہے نا سکوٗل گژھان یا کالیج گژھان۔ لاجن اوس تہٕ دوٚپنَس، اَدٕ بی وۄتھ مانٛڈ وۄنۍ ژٕ اوٹ، ژٕ بنٲوزِ ژۄچہِ سٹووَس پٮ۪ٹھ، بہٕ لاگہٕ یِم پوٗرۍ ہاکٲلِس پٮ۪ٹھ۔ رۄپن وٲلۍ بَمہٕ ژوٗنٛٹھۍ تہٕ وانٛگن دانہٕ پٮ۪ٹھ۔ مۄنجہِ نٔدرِس دیُتُن ڈَکنہٕ تہٕ دَمولوٕنۍ دیُتُن پھِرُن۔ ۂر کٔرٕن پاندیٖچَس کُن تہٕ بیٚیہِ ژامنہِ کُن۔ ہتے دوٗرے گۄڈٕ چھَل تہٕ اَتھٕ، مےٚ دِ تہٕ یہِ واے چھٔلِتھ۔ یِمَنے گژھِ ژیر، یِمَن چھُنا دفتر گژھُن۔ دوٗرٕ ؤژھ تھوٚد۔ نہ، گۄڈٕ دِ تہٕ نظر، پِتاجی چھُ ٹھُک ٹھُک کران، أمِس کیٛاہ گژھِ؟ دوٗرن مٕژرٲو لۄکٕٹ دٲر کِچنٕچ، یۄس ٹھوکُر کُٹھِس منٛز کھُلان چھِ، تہٕ پرٛژھُن پِتاجِیَس۔ تٔمۍ دوٚپنَس، کَژُل چھُنہٕ چھوٚلمُتُے۔ پِتاجی چھُ کَژُل منٛگان۔ دوٗرن دوٚپ رۄپس۔ لاجن کوٚر آلو نیرس۔ نیرے، تَلے أمِس دِ پِتاجِیَس کَژُل چھٔلِتھ۔ نیرے، نیرے، نیرے۔ ییٚمہِ وِزِ تاپس چھُ آسان ٹیٖنس پٮ۪ٹھ نیرُن، تَمہِ وِزِ چھُم نہٕ کِہیٖنۍ اِجازت۔ شامن تہِ چھِ مےٚ نِوان سۭتۍ، پانہٕ چھِ ژھانٛٹھ وایان۔ مےٚ چھِ تھرس پٮ۪ٹھ بیٚہناوان تہٕ دِوان پَلو رَٹنہٕ خٲطرٕ۔ کامہِ وِزِ گٔے نیرے، نیرے۔ کیٛاہ گژھی ما ژےٚ؟ لاجن وُچھنَس شرارتہٕ سان تہٕ دوٚپنَس، ژےٚ کوٚتُے بکہٕ بکہٕ چھُے نیرے؟ نیر دِ أمِس پِتاجِس کَژُل چھٔلِتھ۔ دوٗرن چھوٚل واے تہٕ دِژٕن اکھ چھکھ دانس منٛز تہٕ دٲرِتھ۔ أمِس اوس یہِ رۄپن ہیٚچھنومُت۔ ییٖتِس کالس کھوٚت صٲبہٕ تہٕ بۄنہٕ پٮ۪ٹھٕ۔ ماجہِ کُن دِژٕن نظر۔ گۄنرے، نمسکار۔ اورزوٗ آے تہٕ بتہٕ۔ گۄنن کٔرنس ٲہی۔ بہٕ گوٚو سیوٚدُے کِچنَس منٛز تہٕ ووٚنُن بَجہِ بٲے کاکنہِ، کیٛاہ بی سٲمہٕ کُج، کیٛاہ چھُ تیار؟ بۄچھِ لٔج سَکھ۔ کیٛازِ، ژےٚ چھُے نہٕ آز دفتر گژھُن؟ رۄپَن پرٛژھنَس۔ نہ، آز چھِ چھُٹی۔ زنانہِ کُن ترٛٲوٕن نظر تہٕ دوٚپنکھ، ہے، یِم کیٛاہ سا چھِ ہندوستانٕکۍ نقشہٕ ہی بنان؟ لاجن ووٚننس بڑِ ہٹہِ، نیر سا، ژےٚ چھے نا کٲم کار کانٛہہ؟ دوٗرن تُج نہٕ گردنٕے، تھٲوٕن کۄٹھٮ۪ن دۄن منٛز۔ رۄپن دِژ لاجس کُن نظر تہٕ دوٚپنس، ویسے لاجے پوٚزٕے چھُے، ژٕ وٕچھی یہِ کِژھ ژۄچہِ چھے بناوان، یِمے چھِ بیٚیہِ لنگوٹ ہی۔ دوٗرے، ژٕ کیٛازِ نہٕ ہیٚچھان؟ بیلنہٕ سۭتۍ لمی کری گول کرنٕچ کوٗشش۔ وۄنۍ آیہِ لاجہِ مدتس۔ ہیٚچھِ پانے وارٕ وارٕ۔ رۄپن پھیور بتہٕ، مایہِ تھووُن ڈُلِس منٛز ہورٕ کُن۔ یہِ چھُکھ نا آسان پتہٕ دوتٮ۪ن کرُن۔ سُہ تہِ چھُ اکھ نظارہ آسان، ییٚلہِ دوتٮ۪ن مایہِ چھُ یِوان کرنہٕ، پتہٕ دۄن طرفن زٕ زنہِ رٹان، ہۄکھناوان، تاہ کران تہٕ پتہٕ چھِنہٕ یِم پتھر آسان تھاونہِ، پتہٕ چھِ یِم کلس پٮ۪ٹھ کھاران ہیوٚر۔ تیٚلہِ آسہٕ نہٕ تِم جاپنیٖز ووٗلی دوتہِ آمژٕ کینٛہہ۔ کمہٕ کاٹن دوتہِ کٔر کٔر کروٕنہِ مایہِ سۭتۍ کلس پٮ۪ٹھ تہٕ آسہٕ ٹِکان تِم جان۔ کلہٕ تُلنہٕ بغٲرٕے ووٚن دوٗرن لاجس، بہٕ چھَس نہٕ پوٗرۍ کھٮ۪وان۔ لاجن دوٚپنس، ادٕ ژٕ کھٮ۪تہٕ اولو۔ نہ، مےٚ چھُنہٕ اولو تہِ خۄش کران۔ مےٚ چھُ گارِ حلوٕ خۄش کران۔ ادٕ بہٕ دِمے گارِ حلوٕ بنٲوِتھ، تتھ کیٛاہ چھُ لگان؟ 2 مِنٹ۔ لاجن ترٲو رۄپس کُن نظر، دۄنوٕنی زنہِ ویٹھراوٮ۪کھ أچھ ترٛووُکھ اَسُن تہٕ بیٚیہِ چھِ پننہِ پننہِ کامہِ کرنہِ۔ نۄشہِ تہِ درٛایہِ وۄنۍ نمسکار کرنہِ شۄبہٕ دٮ۪دِ۔ تٔمۍ کٔرنَکھ تھوٚد ؤتھۍ ؤتھۍ ٲہی۔ راج کرنہِ تۄہہِ، شُرٮ۪ن ہُنٛد بہار ییٚژھنو وُچھُن۔ ڈٮ۪کہٕ بٔجہِ روٗزِو، پانہٕ روٗزِو ٹھیٖک۔ گۄنہِ ووٚننکھ، "تَلے یَتھ چیٚلمہِ ترٛٲوۍتو تٮ۪نٛگُل۔" رۄپن ووٚننس، "واریاہ ژیر گوٚو وۄنۍ۔ شۄبٕر دٮ۪دِ تہِ آسہِ بۄچھِ لٔجمٕژ۔ پتہٕ چیٚیِو وۄنۍ چِلِم۔" "ناے، أمۍ سٕنٛدی خٲطرٕ ونیو۔ وۄنۍ چیٚیِو چاے گۄڈٕ۔" دوٗرن تُل تولیا کھٲسۍ تہٕ پوٗرۍ تہٕ لاجہِ آیس سماوار ہٮ۪تھ۔ شۄبٕر دٮ۪دِ دِژٕن تولیا۔ وۄنۍ ہیٚژٮ۪ن گۄنہِ دِنۍ۔ تٔمۍ ووٚننس، "ناے، مےٚ دِ سۄ وۄزٕج ہِش۔ یتھ نیرن چھِ سکوٗلہٕ سٕژنہِ سۭتۍ پوش بنٲومٕتۍ۔ سُے ناراض گژھٮ۪م۔" تولیایہِ پٮ۪ٹھ روٚٹُکھ کھوس تہٕ لاجن پھِرنکھ سماوار سۭتۍ چاے۔ دوٗرن دیُت اکھ پوٗر گۄنہِ تہٕ بیٛاکھ دیُتُن شۄبٕر دٮ۪دِ۔ تٔمِس اوس وُنہِ رٹنَے تہٕ دوٗرن ترٛوو، پوٗر پیوٚو پتھر۔ پٔتۍ کِنۍ آیہِ صٲبٕنۍ آواز، "اصلُک چھُم تسلی گاٹہٕ مو پاو، ہانٛگلیو کریو شُپہِ سۭتۍ واو۔" شۄبٕر دٮ۪دِ دوٚپنَس، "تَلہٕ با پانَس دِ نظر۔ 4 ؤری لٔگی سایکل ہیٚچھنَس۔" دوٗرَس ژوٚل کرٛت کٔرِتھ اَسُن نیٖرِتھ۔ گۄنہِ دوٚپنَس، "پوٚز چھے وَنان، گژھ، تُل یہِ پوٗر تہٕ ترٛاو کاو پَچہِ پٮ۪ٹھ۔" صٲبَن دوٚپنَکھ، "تۄہہِ کیٛاہ رووُ؟ لوٗکھ ہٕنٛزِ کورِ برونٛٹھ کَنہِ کوٚروس کھٔجل۔ ناتہٕ ژےٚ چھُیی کانٛہہ تمیٖز؟ لوٗکھ ہٕنٛزِ کورِ چھُکھ کران یہِ۔ کٔژتانۍ دۄہ چھِس بِچارِ وُنہِ گٲمٕتۍ آمتِس۔ یہِ لگہِ نہٕ کرُن۔" صٲبَن تُل پوٗر، ترٛووُن کاو پَچہِ پٮ۪ٹھ تہٕ ووٚتھ بۄن۔ یی کران کھٔتۍ بٔڑۍ بٲے بارٕنۍ زٕ۔ شۄبٕر دٮ۪دِ کوٚرُکھ نمسکار تہٕ تٔمۍ کٔرنَکھ ٲہی۔ "دِیِو بَتہٕ، ژیر گوٚو دفتر،" بٔڑۍ بٲے ووٚن۔ دۄشوٕے بایو سۄرشٲوِکھ اَتھٕ تہٕ بیٖٹھۍ چوکہِ برونٛٹھ کَنہِ۔ رۄپَن ترٛوو سَنہِ وارٮ۪ن بَتہٕ، دۄن تھالَن لوٚدُن بَتہٕ تہٕ دوٗرَن تھٲوۍ تھال زٕ دۄن بایَن برونٛٹھ کَنہِ۔ رۄپہٕ درٛایہِ ٹوٗرِس منٛز سبزی ہٮ۪تھ تہٕ ترٛٲوٕن گۄڈٕ أکِس تہٕ پَتہٕ بیٚیِس بٲیِس۔ ژایہِ اَندَر، کٔڑٕن بیٛاکھ سبزی تہٕ ترٛٲوٕن تٔمۍ أکِس بٲیِس تہٕ پَتہٕ بیٚیِس بٲیِس۔ یِتھَے پٲٹھۍ ترٛاونَکھ سارے سبزی۔ یِمو وَچہِ ہونہِ میٚژِ تہٕ ترٛاوٮ۪کھ تھالَس نیٚبرٕ کَنٮ۪تھ۔ بٔڑۍ ہی بٲے ہیٚژ آژمَن، لۄکُٹ اوس نہٕ کینٛہہ آژمَن ہٮ۪وان۔ رۄپَن پرُژھ درٛیِس، "نوٗن چھا سبزیَن ٹھیٖک؟" تٔمۍ ہِلوو کَلہٕ، دوٚپنَس، "آ، ٹھیٖک چھُ۔" ژھۄپہٕ کٔرِتھ مۄکلوو یِمو بایو دۄیو بَتہٕ، ؤتھۍ، سۄرشووُکھ اَتھٕ تہٕ وٲتۍ بۄن۔ دوٗرَن تُلۍ ژھیٚٹۍ تھال، تھٲوِن نیٚبرٕ کَنہِ، چھٔلِن اَتھٕ تہٕ گَروَنجَس پٮ۪ٹھ بَجہِ مَلرِ منٛز کٔڑِن ترٛیش تہٕ چیوٚن تھدِ۔ ییٚلہِ تھدِ چھِ چٮ۪وان، گَڈٕ چھُنہٕ ژھٮ۪ٹان تیٚلہِ۔ رۄپَن دوٚپنَس، "دوٗرے، تَلے یہِ اَنہِ مہٕ کَڑ، اوٚڑ تھاو اَنٹِس منٛز مایہِ خٲطرٕ تہٕ باقی گوٚو کٲنٛز خٲطرٕ۔" اَرنہِ وٲج پِتاجِس خٲطرٕ چاے، بَتہٕ تہِ کھیٚیہِ سُہ بۄنَے۔ اَرٕنۍ بیٚہٮ۪س توٚتام تٔتی، یوٚتام سُہ بَتہٕ کھٮ۪تھ مۄکلہِ۔ یِمو ترٛیٚیو ہیٚژے وُنہِ چایی تہٕ اَمی وِزِ کھژٕ شۄکہٕ تہٕ شیلہٕ۔ شۄبٕر دٮ۪دِ تہٕ ماجہِ سۭتۍ کوٚرُکھ رٕژر پاٹھ تہٕ گٔے سیوٚدُے بٲے کاکنہِ نِش۔ شۄکَن ووٚن بَڑِ ہَٹہِ، "اوہو، باسان چھُ یِمو چھُ دان لیوٗمُت۔" رۄپَن دوٚپنَس، "ژٕ یِکھ پَنُن کوٚنٛڈ کاس کٔرِتھ تہٕ وۄنۍ کۭتِس کالَس پرٛارِ ییٚتہِ اِنسان؟ دۄن قدمَن پٮ۪ٹھ چھَکھ روزان اَپارِ۔ ییٚمِس ہے وَنو، ییٚمِس چھُ بِچارِ دوٗرِ پٮ۪ٹھ یُن۔" شیلَن دوٚپنَس، "ناے، بہٕ ٲسٕس نا راتَس ییٚمسٕے نِش۔" لاجَن پرٛژھنَکھ، "نَتہٕ ژیر کیٛازِ گوٚوٕ؟" شۄکہٕ ؤژھٕس، "ہَتہٕ مےٚ پیوٚو گاٹھٕ پٮ۪ٹھ واپَس گژھُن گَرٕ۔" "کیٛازِ؟" "مےٚ ٲسۍ یِم کٮ۪نہٕ بٔبۍ أنۍمٕتۍ، یِم گٔیَم گَری مٔشِتھ۔ مےٚ دوٚپ وۄنۍ گژھن خراب۔ پَتہٕ میٖج یَتھ گاٹھَس پٮ۪ٹھ لَلہٕ، لوٚگ تٔمِس سۭتۍ رَژھ کھنٛڈ وقت۔" دوٗرَن تھٲوے چاے پَنٕنۍ أتی تہٕ شیلَن دوٚپنَس، "ناے ناے، ژٕ مۄکلاو چاے، اَسہِ چھِ وُنہِ فُرصت، کینٛہہ چھُنہٕ پَرواے۔" ییٖتِس کالَس آیہِ بیٚنجہِ تہٕ بیٚنہِ گٔش تہِ۔ تِم بیچھِ ماجہِ نِشی دٮ۪دِ سۭتۍ کَتھ باتھ کرنہٕ۔ شرٛۄکَن ؤنۍ نہ خبر کۄسہٕ پرٛٲژ، اَتہِ چھِ اَسوٕنۍ کھنٛگارٕ گژھان۔ دوٗرَس گٔیہِ گٔٹھ تہٕ حلوٕ پیوس مُرِس منٛز۔ شیٖلَن دوٚپنَکھ، "أسۍ کھسو ہیوٚر تانٮ۪تھ نوٚو کُٹھ وٕچھنہِ۔" "وَلَے شیٖلے، ژٕ مے وٕچھکھ سَن روٗم؟" دۄنوَے بیٚنہِ کھژٕ ہیوٚر برٛٲر کٲنی پٮ۪ٹھ۔ یِمو اوس برٛٲر کٲنی ہُنٛد اکھ حصہٕ صاف کوٚرمُت تہٕ اکھ کمرٕ بنوومُت۔ تتھ آسہِ برٛونٛٹھمہِ دارٮ۪ن شیٖشہٕ لگٲوِتھ ژۄپٲرۍ۔ تمہِ کِنۍ اوس تاپھ یِوان تہٕ کُس مزٕ اوس یِوان تتہِ بیٚہنس۔ حالانکہِ کمرٕ اوس لۄکٹُے، زیادٕ لوٗکھ ٲسۍ نہٕ بِہِتھ ہٮ۪کان، مگر تتھ منٛز اوسُکھ تھوٚومُت ریکارڈ پلیئر۔ تتھ اوس اکھ بوٚڑ بھونپوٗ ہیوٗ پٮ۪ٹھٕ کنٮ۪تھ تہٕ بیٚیہِ ٲسِس یِم کرٛہٕنۍ LPs نژان۔ ییٚلہِ سُہ چلان اوس، سورُے محلہٕ اوس بوزان، "ہمیں تو لوٹ لیا مل کے حسن والوں نے، گورے گورے گالوں نے"، یا "ملے تو پھر جھکے نہیں نظر وہیں پیار کی"۔ سٲری ٲسۍ زیادٕ تر سنگمُک سُہ بٲتھ بوزان، "یا لبلبہ، I love you"۔ تیٚلہِ اگر بَڑِ تھاوہو، پُلیٖس ٲس نہٕ گَرٕ یِوان۔ بیٚنہِ زٕ وَژھٕ واپَس تہٕ چاے ٲس تیار۔ دوٗرے، یِمَن ہے تھٲوزِ مٔدریر زیادَے پَہَن۔ ترٛووُم۔ چاے چیٚیَکھ تہٕ بیٚچھِ سارے کَتھٕ کَرنہِ۔ سٲری محلہٕ اورٕچہِ یورٕچہِ، شُرٮ۪ن ہٕنٛز، وٲرِوٮ۪ن ہٕنٛز، گَرَن ہٕنٛز۔ پِتاجی مۄکلیو پوٗزا کٔرِتھ تہٕ آو نٮ۪بر کُن، زیوٗٹھ پھٮ۪رن لگٲوِتھ تہٕ دستار دِتھ تہٕ کھۄرن ٲسٕس کھرٛاو لگٲوِتھ۔ رٕژر پاٹھ کوٚرُن یِمن سارنٕے تہٕ ووٚتھ پانس بۄن۔ سُہ اوس نہٕ زیادٕ محفِلن منٛز بیٚہان۔ تٔمۍ سٕنٛدِس کمرس منٛز میلہِ ہیو تۄہہِ ٹٮ۪ٹھوَن، ببرِ بیول، بمہٕ ژوٗنٛٹھۍ بیول، دٲنتُن، بیٚیہِ اکھ لۄکٕٹ سنٛگِشمٕچ کپہٕ ہن، یتھ منٛز سُہ دوا تہِ اوس چٮ۪وان۔ منٛزٕے ؤژھ دوٗرٕ، کوٚرُن شُرٮ۪ن آلو، دیُتنکھ بتہٕ۔ بٲیِس آپروو نیرن بتہٕ، سۄ ٲس آمٕژ وقتس پٮ۪ٹھٕے۔ بتہٕ مۄکلووُکھ، پنٕنۍ پنٕنۍ تھالہٕ ہن تُجکھ، چھٔلِکھ اتھٕ تہٕ ؤتھۍ بۄن۔ یِہُنٛد شور اوس نہٕ زیادٕ تر کٕہٕنۍ بوزان، یِم ٲسۍ پانہٕ ؤنی گِنٛدان۔ دوٗرن ووٚن، "دِما بہٕ وۄنۍ لِوَن پھش؟" لاجن دوٚپنس، "آ۔" "لِوَن ہُر تہِ أنۍزِ نوٚوُے تہٕ میٚژ تہِ أنۍزِ صافٕے، بیٚیہِ ترٛٲوزِ صاف پوٗنۍ۔" دوٗرٕ مۄکلے لِوِتھ تہٕ بیٖٹھۍ یِم بیٚیہِ کتھٕ کرنہٕ خٲطرٕ۔ بتہٕ کھٮ۪نُک وقت آو۔ سارے زنہِ بیچھِ أتھۍ دجہِ پٮ۪ٹھ، یۄس أمۍ لِومٕژ ٲس۔ پٮ۪ٹھٕ کنہِ بیٖٹھ گۄن تہٕ تلہٕ کنہِ ٲس دوٗرٕ بِہِتھ۔ لاجہِ تہٕ رۄپہٕ ٲسٕکھ بتہٕ دِوان۔ رۄپن کٔر سبزی گرم، لاجن أنۍ بتہٕ تھال، تھٲونکھ برونٛٹھ کنہِ۔ تہٕ رۄپن ترٛٲو تِتھے پٲٹھۍ اکہِ اکہِ، اکہِ اکہِ کٔرِتھ سبزی۔ یوٚتانۍ رۄپہٕ سبزی ترٛٲوِتھ مۄکلے، کٲنٛسی لوگ نہٕ بتس اتھٕ، کیازِ یِمن اوس وۄنۍ اِکوٹے آژمن ہیٚنۍ تہٕ پتہٕ اِکوٹے شروٗع کرُن۔ بتہٕ کوٚرُکھ شروٗع، مزٕ سان کھیوکھ۔ دوٗرٕ ٲس حٲران، کِتھ پٲٹھۍ چھِ ییٖتۍ نفر اِکوٹے ژھۄپہٕ کٔرِتھ بتہٕ ہن کھٮ۪وان۔ پتہٕ چیٚیَکھ شیٖر چاے، کھیٚیَکھ ژۄچہِ تہِ، تہٕ وۄنۍ بیچھِ لاجہِ تہٕ رۄپہٕ تہِ بتہٕ کھیٚنہِ۔ کٕہٕنۍ ووٚتھ نہٕ یوٚتانۍ لاجہِ تہٕ رۄپن تہِ بتہٕ مۄکلوو۔ ہیٚژٕکھ اِکوٹے آژمن، تُلِکھ پنٕنۍ پنٕنۍ تھال تہٕ کوٚرُکھ بھگوانس شُکریہ۔ نیرن کھٲرنکھ شاندٕ گٔنٛڈۍ تہٕ ساروی ترٛوو شاندٕ گٔنٛڈٮ۪ن پٮ۪ٹھ ڈافا تہٕ چھِ کتھٕ کران، اسان، گِنٛدان۔ یی کران بیٚیہِ وۄنۍ سارنٕے بتہٕ نیٚنٛدٕر، یۄس کۄسہٕ مزٕ دار تہٕ گوٚب چھِ آسان۔ گۄنہِ کھُلے نیٚنٛدٕر۔ سنٛدھیا وقت آو، پَیی لوٚگ نہٕ۔ تٔمۍ دۄن پھیرن تُلُن تاکھچہِ پٮ۪ٹھٕ ژونٛگ۔ رۄپہٕ آیس سۄیتھ ہٮ۪تھ۔ لاجن ترٛوو تیٖل ژٲنٛگِس تہٕ دوٗرن زول ژونٛگ۔ بجہِ ماجہِ تھوٚو یہِ سنٛدھیا ژونٛگ دارِ پٮ۪ٹھ۔ وارٕ وارٕ ہیوٚتُن گٮ۪وُن، "اوم نمو بھگوتے واسودیوائے، یُس سا پرِ تس ہا لگہِ بَوٕ سرٕ تار۔" پٔتۍ کِنۍ گٔے سٲری شُرۍ کھڑا، سارے کورِ کھڑا تہٕ شبٕر دٮ۪د تہِ۔ آرتی مۄکلے تہٕ گۄنہِ پرُژھ شبٕر دٮ۪دِ، "ژٕ یِکھے سومیار مندر گیٖتا بوزنہٕ خٲطرٕ؟" نیرن ٲسۍ گۄڈَے پَلو بدلٲومٕتۍ، تٔمۍ سٕے چھُنا سۭتۍ گژھُن گۄنَس۔ دوٚپنَس، "گۄنی، وَلہٕ یاد کران کرانٕے گژھو۔ دھرم کھیترے کروکھیترے سمویتا یویوتسوا، مامکا پانڈوا چیو کم کروتھ سنجے۔" نیرن ترٛوو بڑِ وۄش تہٕ ورقس تلہٕ کنہِ دِژٕن رٕکھ تہٕ لیوٗکھنس سماپت۔ لیکھُن کوٚرُن بنٛد۔ از ٲس تٔمِس داستان پوٗرٕ گٔمٕژ۔ حالانکہ یاد اوس تٔمِس بیٚیہِ تہِ کینٛہہ، مگر ییٚتہِ وِزِ گوٚو یوٗتُے، سُہ گوٚو بیٚیہِ کُنہِ وِزِ۔ از ٲس نیرٕ بٔڑ زنانہٕ پننٮ۪ن شُرٮ۪ن بٲژن سۭتۍ میلبورن روزان۔ پانسٕے سۭتۍ اوسُن تہٕ دوٚپُن، "مے چھُ یاد رژِ رژِ